ہر شبِ نصف رات تہجد پرنونس، گوٚمُتُے دیوانہٕ عاشقی معشوقس۔ عاشق سُے گوٚو یُس عشقہٕ نارٕ دزے، سۄن زن پرٛزلے پننُے پان۔ عشقُن دود یس وٲنِج سنے، سُے ادٕ واتی لامکان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ چھِ بیٚیہِ لٹہِ اَکہِ لٹہِ آمٕتۍ دوٚیمِس پارٹس منٛز فقیٖر عبداللہ شیخ صٲبس نِش۔ أسۍ کرو یِمن سۭتۍ بیٚیہِ اَکہِ لٹہِ تعارُف کہِ واریاہو ناظریٖنو چھُ اَسہِ ووٚنمُت کہِ اَسہِ کرنٲیِو حظ باقین کتھن ہٕنٛز تہِ کانٛہہ زانکٲری۔ یِمن سۭتۍ کٔرِو تُہۍ۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ فقیٖر سُنٛد ناو ہیوٚن، نامہِ پاک ہیوٚن، یہِ چھَنہٕ لوٚژ کتھ کینٛہہ۔ فقیٖرس گژھِ گۄڈٕنیتھٕے آسُن ساروٕے چیٖزن منٛز ادب۔ ییٚلہِ فقیٖرس پانس آسہِ ادب، تیٚلہِ لارِ بیٚیِس تہِ ادب۔ بے شک۔ بیٚیہِ چھُ فقیٖر سُنٛد اصوٗل، فقیٖر گژھِ پنُن پان مدٕ والُن۔ ییٚلہِ مدٕ والہِ، تیٚلہِ لگہِ سُہ کُنہِ شاٹھس۔ ییٚلہِ نہٕ وۄنۍ پنُن پان أمِس مدٕ پیوٚو والُن، سُہ روزِ یِروٕنۍ نایے۔ گۄڈٕنیتھٕے چھُ أمِس فقیٖرس گۄڈٕنیتھٕے نفسس کنٹرول کرُن۔ بے شک حظ۔ نفسس چھُنہٕ شُمارا کینٛہہ، اولاد تہِ گٔے نفسٕے، تمامہِ دُنیا تہِ گوٚو نفسٕے، دولت تہِ گٔے نفسٕے، لباس تہِ گوٚو نفسٕے، یہِ کھیوٚن یہِ تہِ چھُ نفسٕے۔ فقیٖرس گژھِ آسُن ربڑ بنیومُت۔ فقیٖرس گژھِ نہٕ یٔڈ تہِ آسٕنۍ کِہیٖنۍ، فقیٖرس گژھِ نہٕ ماز رَتھ تہِ آسُن کِہیٖنۍ۔ بے شک حظ۔ تہٕ فقیٖرس اَتھِ منٛز ییٚمہِ ساتہٕ ییٚمِس ادب پانس اوس، یہِ ادب لارِ بیٚیِس نِش تہِ، سُہ تہِ روزِ با ادبٕے۔ ادبہٕ سۭتی گژھِ تٔمِس مقامِ محموٗد حٲصِل۔ بے شک۔ ییٚمِس نہٕ مقامِ محموٗد حٲصِل گوٚو، سُہ چھُ یِروٕنۍ نایے۔ مگر سُہ گژھٮ۪س تیٚلہِ، ییٚلہِ ادب آسٮ۪س۔ سارنٕے عبادتن، سارنٕے عبادتن، سارنٕے نمازن، سٲرسٕے کُنہِ تہِ چیٖزس چھُ ادب تاج۔ اگر نہٕ ادب آسٮ۪س، راتس دۄہس روٗزن ڈٮ۪کہٕ گژھنس، سُہ کھسٮ۪س نہٕ کِہیٖنۍ۔ راتس دۄہس روٗزِن مسجدِ منٛز، آستانن منٛز پھیرُن، سُہ چھُ جانوار اکھ پھیرُن۔ یہِ ادبہٕ روٚستُے اوس، ادبہٕ سۭتۍ لارِ ادب اوس، کٲشِر رسوٗلِ خۄداے صلی اللہ علیہ وسلم، تَتی ادبہٕ سۭتۍ پٔکۍ أسۍ برونٛٹھ۔ بے شک۔ ادبہٕ چھُ معراج۔ بے شک، بے شک۔ دوٚیِم کتھ چھِ، اوترٕ پٮ۪ٹھ مےٚ گوٚمُت سٮ۪ٹھاہ محسوٗس دِلس منٛز، کٔمۍ تامَتھ شخصن اوس دستارٕ دیُتمُت، سبز دستارٕ۔ نیٹس پٮ۪ٹھ فرمووُن، دوٚپُن، ہے، یُس سا شیٚن لا پرِ، شیٚن لا پرِ، تٔمِس وسان دۄہس لعنتہٕ۔ کیٛاہ فرمووُن؟ لعنتہٕ۔ تہٕ اگر سُہ مےٚ برونٛٹھ کُن یِیہِ ہے، بہٕ ہاوٕ ہا تٔمِس پنُن ریکارڈ۔ مےٚ آسہٕ دۄنوَے زنٛگہٕ ژٹہِ، یِم گٔے دۄنوَے زنٛگہٕ کمپلیٖٹ وٕنکیٚنس۔ دۄنوَے زنٛگہٕ۔ یِم گٔے ٹیسٹ، یِم گٔے یِم۔ مےٚ چھُ غوث الاعظم پیٖرِ کامل رضی اللہ تعالیٰ عنہ پیٖر، مےٚ چھُ بٲطنس منٛز بیعت کٔرمٕژ۔ تٔمۍ چھُ مےٚ فرمومُت بٲطنس منٛز، دوٚپمُت، یوٚتام زِندٕ چھُکھ توٚتام دِمے نہٕ آپریشن کرنہٕ کینٛہہ۔ وٕنکیٚن ووتُس بہٕ 70 وُہُر، ہیوٚر کھوٚتُس بہٕ وٕنکیٚنس۔ 70 وُہُر، 80ن منٛز دوٗر مےٚ کوٚر، مگر مےٚ چھَنہٕ زنٛگہٕ ژَٹٕنۍ کینٛہہ۔ مےٚ دِتُکھ لیکھِتھ تہِ، تہِ ہاوٕ بہٕ بیٚیِس پروگرامس منٛز، ساروٕے لیوٗکھمُت ڈاکٹرو، شیٖریٖن باغ تہِ لیوٗکھُکھ، ژےٚ چھے وین کَٹ۔ ہٮ۪ڈوٕنۍ تہِ ووٚنُکھ یہِ وین کَٹ، کھیبرٕ منٛز تہِ ووٚنُکھ یہِ وین کَٹ، پَتہٕ ووٚنُکھ ژےٚ کَرو أسۍ زنٛگَن کَٹ۔ کَمَن زنٛگَن کَرَن کَٹ؟ اَتہِ کیٛاہ چھُ؟ اَتہِ کیٛاہ چھُ؟ مےٚ چھِ زنٛگہٕ کَمپلیٖٹ۔ بہٕ گوس پنٛنِس غوث اعظم دستگیٖرَس ڈیڈِ تَل، دوٚپمَس، یہِ ہسا وۄنۍ ہٮ۪کہٕ نا بہٕ آستانَن منٛز تہِ پھیٖرِتھ؟ فرمووُس، یا شیخ سید عبدالقادر جیلانی شیخ آز مدد، وقتِ مدد، ہر ساتہٕ کٔرِو مدد۔ مےٚ چھُ پیٖر، اَسہِ چھُ وسالت دار، سٲنۍ ڈاکٹر گٔے یِمٕے۔ یِم ڈاکٹر چھِ وٕنکیٚن بِزنِس کران، یِمن گژھِ آپریشن گژھُن، ژھٕنُکھ کھۄٹکار کٔرِتھ۔ یِم گٔے ٹیسٹ کمپلیٖٹ، کانٛہہ بٮ۪مٲرۍ چھنہٕ نیران یِمن ٹیسٹن منٛز۔ یِم گٔے، بہٕ کِتھ کٔنۍ گوس چھُ؟ بہٕ کوٚرُس پنٕنۍ پیٖرِ کاملن غوث اعظم دستگیٖرن ٹھیٖک۔ یِتھَے کٔنۍ چھُس بہٕ وَنان، ؤلین کُن ییٚمۍ سرٕ کم کوٚر، سُے توٚر مٔنٛزلَس۔ اَسہِ چھِ وَتہٕ ہاوٕکۍ سٲنۍ مُرشیٖد، سٲنۍ مُرشیٖد چھِ ؤلی، تِہُنٛد مُرشیٖد چھُ رسوٗلِ خۄداے صلی اللہ علیہ وسلم، اَسہِ تہِ چھُ سُے مُرشیٖد۔ کایناتَس ذرٕ ذرتَس منٛز سُے۔ یہِ غلط فہمیو ترٛٲیِو، مہ کٔرِو یِم آفا۔ خۄدایَس سۭتۍ کٔمۍ کَرِ کَتھٕ؟ یِہِنٛدِ خٲطرٕ ظالم پٲدٕ کٔرۍ رب العالمیٖنَن۔ دار دُنیاہہِ عالمَن ہُنٛد ٹوٹھ معشوق صلی اللہ علیہ وسلم۔ تِمو کوٚر نہٕ تٔمِس سۭتۍ گُفتار، تٔمِس توٚر جبریٖل امیٖن وحی اَنان۔ وحیَس منٛز اوس سُہ تہِ کَتھٕ کَران۔ مگر أزِکۍ پیٖر، أزِکۍ چھِ درٛایہِ گَرٕ پَتہٕ گَرٕ آیہِ، درٛایہِ درویش۔ گرٕ پتہٕ گرٕ، گرٕ پتہٕ گرٕ چھِ پیٖر وٕنکیٚنس رٹان تسبیح، اتھ پٮ۪ٹھ لوٚٹاوان۔ نہ چھِ أسۍ کٲنٛسہِ توٚبرُکُے دِوان، نہ چھِ شیٖرِنَے دِوان، نہ چھِ أسۍ کانٛہہ چایہِ دام آسہِ چیوٚن، بہٕ چھُسکھ دُعا کران۔ بہٕ چھُس راتس آسان بیدار، منٛگان چھُس رب العالمینس سۭتۍ، چھُس دربار کران، دپان چھُس، میانہِ خدایا، بٮ۪مارن کر ذات بُزرگن شفاعت۔ یا اللہ بڑِ خدایا، یِم ہسپتالن منٛز بٮ۪مار، تِمن کر تِم شفاعت۔ یا اللہ بڑِ خدایا، بٮ۪مارن بخش شفاعت۔ یا اللہ بڑِ خدایا، بے اولادن سوز اولاد۔ یا اللہ بڑِ خدایا، کورِ والٮ۪ن سوز تِم خریدار۔ یا اللہ بڑِ خدایا، مالہٕ والٮ۪ن سوز مالس خریدار۔ یا اللہ بڑِ خدایا، قرض دارن کر قرضس نکھوت۔ یا اللہ بڑِ خدایا، بد ہدایتن کر ہدایت۔ میٲنِس منٛگنس تھاو قبوٗلیت۔ بہٕ چھُس راتس آسان کتھٕ کران خدایس، یِمٕے چھُس آسان سوال تراوان۔ یِہوٚے گُزٲرِش چھُس کران بہٕ رب العالمینس، یہِ کاینات کتن رحمتہٕ سۭتۍ ولتن، یہِ کاینات اصلن وتن کُن پکناو، غلط وتن نِش بچاوتن۔ آز گژھن پیٖر صٲبہ، وَل سا پیٖر صٲبہ، مےٚ چھُ یہِ، ہے، ژےٚ چھِی تٲویٖز تھٲومٕتۍ، ہے، ژےٚ چھِی جٲے، ژےٚ چھِی جِن، جِن آسان تٔمۍ سٕے کوٚرمُت۔ مےٚ نِش أنِو کۭتیٛاہ جِن چھِکھ، کٕم جِنہٕ پیٖر چھِ، بہٕ وٕچھٕ ہا مےٚ کیٛاہ کرن تِم جِن۔ مےٚ برونٛٹھ کرن دَرِنا، مےٚ چھُنا خۄداے للنومُت۔ پنُن ٹوٹھ معشوق صلی اللہ علیہ وسلم دامان روٚن، ؤلین ہُنٛد دامان روٚن۔ أسۍ چھِ سامان لٲگِتھ با حسابس منٛز، مگر بہٕ چھُس سٮ۪ٹھاہ اپیل کران تٔمِس شخصس، ییٚمۍ ووٚن شیٚن لمہٕ پٔرِو۔ شیٚن لمُک مقصد کیٛاہ گوٚو؟ یا شیخ سید عبدالقادر جیلانی شیٚن لمہٕ، یا میانہِ پیٖرا، اَسہِ تھاو تہٕ شٲمِل یہِ اتھ عبادتس منٛز۔ یعنی پیٖرا، اَسہِ تھاو تہٕ رٕژن وتن منٛز شٲمِل۔ یِم چھا وَنان شیٚن لمہٕ پٔرِو؟ سُہ یِیِن مےٚ نِش، مےٚ دِیِن سوالس جواب، مےٚ چھُنہٕ قرآنِ مجیٖد پوٚرمُت، مےٚ چھُنہٕ اَمہٕ سپار پوٚرمُت، مےٚ چھُنہٕ سکوٗلُک گیٹ وُچھمُت، یِم ییٖژٕ کِتابہٕ چھپایہِ۔ أکِس نۄقطس اگر کانٛہہ مانہِ مےٚ وَنہِ، 20,000 کِتابہٕ چھپایہِ مےٚ۔ اگر أکِس نۄقطس مےٚ کانٛہہ مانہِ وَنہِ، أکِس نۄقطس دِمس لچھ رۄپیہِ، بہٕ کٕنہٕ پنٕنۍ پراپرٹی، پنُن خوٗن کٕنہٕ بہٕ میڈیکل والٮ۪ن، تٔمِس دِمہٕ، اگر أکِس نۄقطس مانہِ نیرٮ۪س۔ سہل چھا أچھ کٕنِتھ تنجہِ دارُن؟ یہِ چھُ کٔمۍ تام شٲعرن فرمومُت، رژھِ رژھِ مژھِ ماز گژھِ کھیوٚن یے۔ رژھِ رژھِ گژھِ پننُے پان مدٕ والُن۔ ییٚمۍ پنُن پان مدٕ وول، سُے لوٚگ تارس۔ مےٚ چھُ أکِس جایہِ فرمومُت، أکِس جایہِ نہ چھُم فرمومُت۔ یہِ حظ یہِ کلام اکھ چھُ مےٚ درٛامُت، سُہ چھُنہٕ مےٚ وُنہِ یِمو چھُنہٕ یِمو میٛانیو ویٖڈیو والیو یا یِمو چایو، بہٕ چھُس مٔنٛزۍ مٔنٛزۍ سُہ کُنہِ کُنہِ جایہِ کَران ٹوک دِوان۔ دِل سُے سال کار عربٕچ لالس۔ دِل سُے سال کر عربٕکِس لالس۔ از یِم مُرسل یژھ دعوتس۔ مثلن دستخط کٔرِتھ ہٮ۪مہوس۔ از یِم مُرسل یتھ دعوتس۔ یِمن فنہن منٛز یے جمع سُہ تھایس۔ دامان روٚٹمُت چھُن پننِسٕے پیٖرس۔ از یِم مُرسلٕے یتھ دعوتس۔ لہذا کٔرِتھ پزِ ہمیشہِ کے لیے ندامتس منٛز روزُن، ادبس منٛز۔ ادبٕے چھُ بوٚڑ چیٖز۔ اَسہِ ؤنۍتو اکھ کتھ، تہٕ تۄہہِ چھُو ییٚتٮ۪تھ کینٛہہ واریاہ کینٛہہ حظ کلام تہِ لیٖکھمٕتۍ، تۄہہِ چھُو کِتاب تہِ ییٚتٮ۪تھ حظ، یِم واریاہ کِتاب۔ اور واتنس تام، اچھا۔ تۄہہِ پنُن رہبرِ کامل فقیٖرِ خۄداے چھُ اوسمُت، یور واتنس تام کم مُشکلات پیٚیہِ تۄہہِ سۭتۍ کہِ تُہۍ وٲتِو یوٚتام تہٕ بیٚیہِ ووتوٕ تُہۍ یتھ یہِ لیکھان یِم کلام حظ، کوٗت کال گوٚوٕ لیکھان؟ تہٕ اتھ منٛز کم کم مُشکلات آیہِ حظ؟ اتھ منٛز گٔے مُشکلات گۄڈٕنیتھٕے، أسۍ چھِ ییٚلہِ مےٚ بابہٕ صٲب گُزریومُت چھُ أکِن گامہِ بنڈپورِ سلطان صٲبنِس علاقس منٛز، بدرگامہِ سلطان صٲبنِس علاقس منٛز۔ اہن حظ۔ خالہٕ صٲبن چھُ میانہِ مٲلِس اوس نہٕ کِہیٖنۍ اولادٕے کانٛہہ، سۄ گٔے تٔمِس نِش، تٔمۍ دیُتنس توٚبرُک۔ نو حضراتن زیرِ بصر ٲسۍ خالہٕ صٲب أکِن گامیُک۔ تٔمۍ چھُ تٔمِس تام روٗدمُت، نَیہِ ریٚتۍ چھُس بہٕ زامُت، تٔمۍ چھُ مےٚ کوٚرمُت ناو عبداللہ۔ تَمہِ پَتہٕ گوٚو بہٕ 10 وُہُر، 2 وُہُر گُزریو پَتہٕ بابہٕ صٲب۔ سُہ جِناب چھُ پَتہٕ، کیٛاہ چھِ اَتھ وَنان، ییٚلہِ سُہ اِنتقال کوٚر، تِمو کٔر پراپرٹی لالچ، تِمو ژھٕنۍ میٲنۍ موج جلاے وطن کٔڑِتھ۔ تٔمِس کَریکھ مجبوٗری خانٛدرَس، تٔمۍ کوٚر نہٕ کینٛہہ، تَمہِ بیوٗٹھ اَسے پَتہٕ چھوٚپ تٔمۍ۔ پَتہٕ ٲس سۄ بیٚچھان، سۄ ٲس لونچہِ منٛز اَنان توٚمُل، کترِ وارِ منٛز ٲس سیُن اَنان، أسۍ ٲسۍ کھٮ۪وان، ٲسۍ گامہٕ وٲلۍ اَکھ دۄہ ژور گرٕ، بیٚیہِ دۄہ ژور گرٕ۔ پَتہٕ تہِ کٔر تِمو مارنٕچ کوٗشِش أکِن گامہِ بنٛڈپورِ۔ تِمو کٔر مارنٕچ کوٗشِش، تَمہِ پَتہٕ سوٗزۍ أسۍ جِنابو، وٲتۍ أسۍ یور شہر۔ ییٚتہِ گٔیہِ میٛانہِ موج بٮ۪مار۔ بہٕ اوسُس تَمہِ ساتہٕ شیرٕ گَرِ، ٲسۍ تَتھ وَنان، شیرٕ گَرِ منٛز کٲم کَران، تہٕ 50 رۄپیہِ آسہٕ۔ تٔمِس گٔے حرکت۔ مےٚ ژھٕنۍ یہِ نوکری ترٛٲوِتھ، مےٚ پٲج موجی۔ بہٕ اوسُس چھَلان چھُکان، سۄ ٲس مےٚ دَپان، "ژٕ چھُکھ مےٚ صاف تھاوان، ژےٚ تھٲونی خۄداے۔ ژٕ چھُکھ مےٚ واتان، یوٗت کال ژٕ کھڑا گٔیہِ۔" پَتہٕ یہِ ٲس تٔمِس أچھَن پرٛابلِم، پَتہٕ کوٚر مےٚ خانٛدر۔ سۄ تہِ ٲس ییٚتیٖم لٔڑکی، مِسِز راجا۔ سۄ چھِ وٕنکٮ۪س سٔروِس کران وٕنہِ، سۄ گژھِ نَیہِ رٮ۪تہٕ رِٹایر۔ ٹھیٖک حظ چھُ۔ تہٕ جِنابو، وٲتۍ پَتہٕ یوٚت أسۍ تہٕ لوٚگُس بہٕ پَتہٕ ییٚتہِ اوسُس، مگر ماجہِ ہُنٛد اوسُم دُعا۔ پَتہٕ ییٚمہِ ساتہٕ 2 ؤرِیَن کٔر مےٚ بینک آف اِنڈیاہَس منٛز کٲم، تَتہِ چھُ بینک آف اِنڈیا رِکارڈ تہِ، چھِ یہِ سرٹِفِکیٹ تِہِنٛز، ییٚتہِ کیٛاہ چھِ بینک آف اِنڈیا سرٹِفِکیٹ۔ اَہَن حظ۔ ہوٚتہِ پٮ۪ٹھ کَنہِ چھِ۔ تہٕ جِناب، بہٕ لوٚگُس رٕتِس کُن، مےٚ تُل رۄپیَس 10,000، مےٚ دِتۍ تِمَن واپَس۔ اَہَن حظ۔ مےٚ رٔٹۍ یِم رۄپیَس 1000، رۄپیہِ 40 رۄپیہِ آسان رٮ۪تَس تَنخواہ۔ مےٚ تُجے 10,000 رۄپیہِ۔ مےٚ ژاو دِلَس منٛز کُس تام، یِم دِ واپَس۔ مےٚ دِژ یِم رۄپیَس 10,000 یِمَن واپَس، یِمو کوٚر نہٕ پٔرمِٹ، روٗد مےٚ 122۔ 122، مےٚ گٔے دۄنوَے بۄکہٕ خراب۔ 13 ؤرِیَن کوٚر محمد یاسیٖن شاہ اوس صفا کٔدلہٕ بیٖرِ پٮ۪ٹھ روزان، ڈاکٹر سرینگرٕکۍ چھِ زانَن وٲلۍ چھِ تٔمِس۔ تہٕ 88 منٛز بُلٲوٕس بہٕ صووُر دۄنوَے بۄکہٕ آپریشن کرنہِ۔ أکِس بُزرگس اوس پِشاب پایِپ درٛامٕژ، تٔمِس آو مےٚ بَتہٕ، سُہ کھیٛاو مےٚ، ڈاکٹر چھوٚک تٔمِس پلیٹ ٲسۍ شاٹَس منٛزٕے وَنَے۔ کالچَن درٛاے أمِس پایِپ، نہ لٲج نیٚچوٗ، نہ لٲج ڈاکٹر۔ یِم ٲسۍ نٔرٕس تہٕ ڈاکٹر پانہٕ ؤنۍ کَتھٕ کران۔ مےٚ ژارِ یِمَن بَڑِ بٲے ووٚن یِمَن واریاہ واریاہ یِمَن۔ تہٕ مےٚ ژٔج کرٛٮ۪کھ نیٖرِتھ، میٛانہِ دستگیٖرا نیٚچوٗ کِتھ کٔنۍ لاگہِ ماجہِ پایِپ۔ یِمَن چھِنہٕ نہ نٔرٕس مانان نہ کینٛہہ۔ یَتھ کٔشیٖرِ والہٕ تہٕ بَم تہٕ گولہٕ۔ راتھ کیُتھُے آو عبدالقادر جیلانی رضی اللہ تعالیٰ عنہ فقیٖرا اکھ اور درویشا پیٖر صٲبا، أمِس کوٚر مےٚ زارٕ پارٕ خوابس منٛز۔ دوٚپُن، "چانی موٗجوٗب آس بہٕ، ژٕ یوٚتام ژٕ زِندٕ چھُکھ، توٚتام نہٕ ژےٚ آپریشن کِہیٖنۍ۔" گوٚو یہِ مُقرر تہٕ صُبحٲے کوٚرنَس بیٚیہِ واپس بہٕ، واریاہ موزٕ، اَتھ لَگہِ واریاہ ٹایم پَرنَس، وَننَس تیٚلہِ۔ تَمہِ پَتہٕ کٔر مےٚ کٲم تہٕ کٔر مےٚ پَتہٕ بیعت ییٚتہِ گَرِ۔ اَسہِ اوس نہٕ ییٚمہِ ساتہٕ ہسپتال بہٕ آس ژٔلِتھ پَتہٕ آپریشن تھیٹرٕ منٛز، اَسہِ اوس نہٕ گَرِ بَتہٕ کِہیٖنۍ۔ اَسہِ چھِ وُزٕلۍ مرژٕوانٛگَن پوڈَر تہٕ نوٗن ترٛوومُت بَتَس سۭتۍ، سُے بَتہٕ چھُ بٲژو دۄیو کھیوٚمُت۔ صُبحن کوٚرُم شیرِ کشمیٖر لیبارٹری منٛز ٹیسٹ، یَتھ وٕنکٮ۪ن علی جان کمپنیَس، سُہ چھُنہٕ علی جان کمپنی، چھِ شیرِ کشمیٖر لیبارٹری گِرجَس برونٛٹھ کَنَن۔ جِنابو، اَتہِ کوٚرُم ٹیسٹ، اَتہِ دۄنوَے بۄکہٕ ٹھیٖک، نہ پِشاب خراب۔ کمپلیٖٹ۔ اَکہِ ؤرۍ کٔر مےٚ، آو عبدالقادر جیلانی رضی اللہ تعالیٰ کٔرنم بیعت۔ پتہٕ دِژٕکھ اَتھ بیعتہِ منٛز درٛاو مےٚ پیٖر کٕہٕنۍ۔ گوس مجیٖد صٲبَس راج باغ، دوٚپُن، "مےٚ چھُنہٕ پیٖرٕے حٲصِل"، دِتُم أمِس تہِ مار۔ گوس قٲدر صٲبَس ہَرچہِ نار، دِتُم أمِس تہِ مار۔ اَتہِ پٮ۪ٹھ گوس حٲفِظ صٲبَس، تٔمِس تہِ۔ درٛاو نہٕ پیٖر کِہیٖنۍ یورٕ۔ پتہٕ کوٚر مےٚ سید ہمدانی صٲب رحمتہ اللہ علیہ، سعدٕ کٔدلُک، یُس نقش بندی چھُ، تٔمۍ تہِ کٔر مےٚ بیعت، دوٚپُن، "ژےٚ دِژٕے مےٚ کَتھ، یۄس حضرت امیر کبیٖرن چھِ اپنٲومٕژ، تہٕ ژٕ بنکھ شٲعر۔" پتہٕ کٔرۍ مےٚ اجمیٖر اَتھ ٲٹھ دَہ پیٖر۔ پتہٕ آو مےٚ اینڈ اَتھ شمس فقیٖر رحمتہ اللہ علیہ تہِ کوٚر مےٚ تَتہِ تہِ بیعت، کوٚر مےٚ شمس فقیٖر عبداللہ فقیٖر ناو۔ مےٚ چھُنہٕ سکوٗلُک گیٹ وُچھمُت کِہیٖنۍ۔ یہِ مےٚ چھُ، تہِ چھُ مےٚ کِتابن منٛز تہٕ دِلس منٛز۔ یہِ اگر گٮ۪وَن وٲلِس گژھِ، پرن وٲلِس گژھِ نۄقُص، بہٕ ہٮ۪کہٕ تٔمِس ییٚتٮ۪ن یہِ لفظ ؤنِتھ۔ کیٛازِ کمپیوٗٹرس منٛز چھُم۔ لہذا کٔرِتھ بے پیٖر اِنسان چھُ ییٚتہِ دربرٕے تَتہِ۔ پیٖر چھُ ضروٗری حٲصِل کَرُن۔ یُس ییٚتہِ پٲنٛسہِ سۭتۍ پَکہِ، سُہ واتہِ تَتہِ تہِ تٔمِس سۭتۍ۔ لہذا یہِ گژھِ نہٕ دھوکہٕ بٲزی کٲنٛسہِ کَرٕنۍ۔ ہتا ییٚلہِ نہٕ خۄداے کٲنٛسہِ بخشہِ تہٕ ژٕ کَتھٕ بخشَس؟ سٲنۍ نٮ۪ماز تہِ چھَنہٕ وٕنکٮ۪ن کھسان ہیوٚر۔ سٲنۍ اجازت چھُنہٕ دِوان اجازت۔ قرآنِ مجیٖد چھُنہٕ اجازت دِوان۔ قرآنِ مجیٖد چھُنہٕ اجازت دِوان۔ شریعت چھُنہٕ تِم اجازت دِوان۔ زنانن وۄٹھ دِنۍ، زنانن پھَش دِنۍ، زنانن سۭتۍ لتہٕ مُنڈ کرناوٕنۍ، دٔچھ پوٗچھ کرٕنۍ۔ ییٚلہِ نہٕ پننہِ کورِ سۭتۍ چھُ اجازت، پننہِ بیٚنہِ سۭتۍ چھُ اجازت، پننہِ ماجہِ سۭتۍ چھُنہٕ دٔچھ پوٗچھ کرنس اجازت۔ یِمن مولوی صٲبن تہٕ پیٖر صٲبن کیٛاہ، یپٲرۍ کھسان ممبرس، یِمن چھا پتہ ممبرس کھسُن کیٛاہ چھُ؟ بوز ژٕ وۄنۍ اَتھ پٮ۪ٹھ ما ؤژھ مےٚ گرٛٮ۪کھ، اَتہِ ووٚتھُم کمپیوٗٹر گوم یَلہٕ رَژھ کھنٛڈ۔ دَپان عبداللہ فقیٖر، مےٚ وٕچھی نوٗر تابان کایناتس، گوٚمُت دیوانہٕ عاشقی۔ معشوقس۔ رب العالمین اوس کُنُے تہٕ کُنُے اوس شوٗبان۔ سُہ تہِ گوٚو عاشق پننِسٕے نوٗرس، بنووُن نوٗرِ محمد صلی اللہ علیہ وسلم۔ تہنٛدی خٲطرٕ بنووُن یہِ زر ذُریات، تہنٛدی خٲطرٕ بنووُن زوٗن تہٕ آفتاب، تہنٛدی خٲطرٕ بنووُن یہِ کائنات۔ أسۍ چھِ ژلان عبداللہ کُکرِ کرٛٮ۪کھ نیٖرِتھ، ییٚلہِ وٕچھان چھُ۔ دپان وٕچھ مےٚ نوٗر تابان یتھ کائناتس، گوٚمُت دیوانہٕ عاشق معشوقس۔ از حض یِم دعوتس، وۄتہٕ لال بہٕ وۄتھرس، گوٚمُت چھُ دیوانہٕ عاشق معشوقس۔ خالقن برونٛہہ ملکن اوس غما، نوٗرِ خۄداے وٕچھنُک تِمن اوس طمع۔ خالقن برونٛہہ ملکن اوس غما، نوٗرِ خۄداے وٕچھنُک تِمن اوس طمع۔ جمع ٲسۍ سٲری پیاران دیٖدارس، جمع ٲسۍ سٲری پیاران دیٖدارس۔ از حض یِم مُرسل یتھٕے دعوتس، بہٕ چھُم نوٗر تابان یتھ کائناتس، گوٚمُت چھُ دیوانہٕ عاشق معشوقس۔ حضرت آدم علیہ السلام سٕنٛدِس وقتس منٛز ونان کینٛہہ درویش چھِ ونان، کینٛہہ فقیٖر چھِ ونان، حضرت آدم علیہ السلام ییٚمہِ ساتہٕ اوٚنُن رب العالمیٖنن، بنووُن ٹٲٹھِس معشوقس سۭتۍ، ذُریاتس ٲس انٕنۍ برونٛٹھ کُن، یہِ کتھ منٛز اَنہِ أمِس؟ تہٕ دپان چھِ حضرت آدم علیہ السلام سٕنٛدِس وقتس منٛز اوس قرآنِ مجیٖد، مگر مےٚ نہ حض آو یتھ پننِس مقامس منٛز یہِ اور دِژ أمۍ جاے کہِ تتھ وقتس منٛز اوس نہٕ قرآنِ مجیٖد کینٛہہ۔ اگر قرآنِ مجیٖد تتھ وقتس منٛز آسہِ ہے حضرت آدم علیہ السلام سٕنٛدِس وقتس منٛز، تیٚلہِ ہیٚکہِ نہٕ بیٚنہِ تہِ بوے خانٛدر کٔرِتھ کینٛہہ۔ قرآنِ مجیٖد آو ڈٲلۍ سوزنہٕ حضوٗرن صلی اللہ علیہ وسلم۔ آیہِ آیہِ قرآن سۄمبرن آو جبریٖل نبی ڈٲلِتھ آو۔ یہِ حض آو آیہِ آیہِ قرآنِ مجیٖد سۄمبراونہٕ، آو جبریٖل نبی پاک صلی اللہ علیہ وسلم ڈٲلِتھ۔ حضرت جبر آیہِ آیہِ قرآن سۄمبرن آو جبریٖل نبیَس ڈٲلِتھ آو۔ یا نبی واتنٲیزیو پننِس اُمتس، گوٚمُت دیوانہٕ عاشق معشوقس۔ دوٚپنس، یا نبی واتنٲیزیو پننِس ٹٲٹھِس اُمتس، گوٚمُت دیوانہٕ عاشق معشوقس۔ یہِ حض سوٗز رب العالمیٖنن ٹٲٹھِس معشوقس صلی اللہ علیہ وسلم قرآنِ مجیٖد ڈٲلۍ۔ دوٚپمَس، تھوٚو اَسہِ خٲطرٕ، اَسہِ حض چھُ وٕنکٮ۪ن قسمن ہٕنٛدِ خٲطرٕ تھوٚومُت، اَمہِ کُے سزا حض چھِ أسۍ وٕنکٮ۪ن تُلان۔ مگر مےٚ چھُ اکھ چیٖز یرادٕ کوٚرمُت پانس پان، یوٚتام بہٕ زِندٕ چھُس، یُس تہِ مےٚ برونٛٹھ کَنہِ قسم ہایہِ، سُہ نہ حض تھاوٕ بہٕ سیوٚد زِندٕ کینٛہہ، نرِ زنٛگہٕ تھاوَس پھٹرٲیِتھ۔ بد دعا کَرَس نہٕ کینٛہہ، تَمہِ واتہِ مےٚ نۄقصان، مگر نرِ تہِ پھٹراوَس، زنٛگہٕ تہِ پھٹراوَس۔ دَپَس، ژےٚ کۄس مجبوٗری پیٚیہِ ییٖژ؟ ژےٚ چھُکھ یہِ قرآن۔ کۭژاہ کِتاب چھِ وٕنیُک تام حض لیٚچھمٕژ؟ جناب، مےٚ کِتابہٕ کَرِ مےٚ ژور۔ اہن حض۔ پانٛژھ کِتابہٕ، زٕ نِیَکھ نٮ۪برٕ، تِہُنٛد نہٕ ریکارڈ روٗدمُت نہٕ کِہیٖنۍ۔ تِم چھِ اُردوَس منٛز، پَتہٕ ہوکہِ سَر پٮ۪ٹھ کَڑِ مےٚ اُردو کِتابہٕ زٕ کَڑِ۔ اہن حض۔ تُہۍ وٕچھِو وارٕ ہو کیٛاہ چھُ۔ نہ، سُہ چھُ بۄنہٕ کَنہِ، بۄنہٕ کَنہِ چھُ سُہ۔ بۄنہٕ کَنہِ گوٚو کیٛاہ، ایوارڈَن منٛز چھُ سُہ۔ سُہ چھُ ایوارڈَن منٛز۔ اہن حض، ٹھیٖک۔ زٕ نی تِمو، ترٛےٚ روزٕ ییٚتہِ۔ ہی پوش، پمپوش، ہِلال۔ اہن حض۔ یِم گٔے ترٛےٚ۔ بیٚیہِ چھِ ادب، بیٚیہِ زٕ کھالنہِ۔ بیٚیہِ چھِ یہِ حظ یہِ کٲشِر زبان کھالٕنۍ۔ تِم چھِ تیار، تَتھ چھِ تھوڑا لَگان، یہِ گٔے جِنابو ہِلال، یہِ گٔے پمپوش، نہ، یہِ گٔے پمپوش۔ ہی پوش، یہِ گٔے ہی پوش۔ گۄڈٕنِچ چھِ جِنابو یہِ ہی پوش، دوٚیِم گٔے پمپوش، ترٛیٚیِم گٔے ہِلال۔ ہِلال گوٚو تارکن 124,000 پیغمبرن منٛز ہِلال سون رسوٗلِ خۄداے صلی اللہ علیہ وسلم چھِ تَمہِ سۭتۍ پٮ۪ٹھ درٛامٕژ۔ یہِ گوٚو پمپوش، یہِ چھِ تَمہِ سۭتۍ پٮ۪ٹھ۔ یہِ گوٚو ہی پوش، یہِ چھِ تَمہِ سۭتۍ پٮ۪ٹھ۔ تعریٖف سٲری سارنٕے ہِنٛز۔ تہٕ زٕ چھِ ہیٚندی پٲٹھۍ لیچھمٕژ، تِم گٔے نٮ۪بر۔ تَتھ چھِ ایوارڈ تورٕ میلمٕتۍ، سرٹِفکیٹ میلمٕتۍ، تَتھ چھِ ایوارڈ تہِ میلمٕتۍ اَسہِ تورٕ۔ وۄنۍ چھِ بیٚیہِ تہِ کینٛہہ کَرنہِ تہٕ وۄنۍ چھِ تِم 3-4 کِتابہٕ بیٚیہِ تیار وٕنکیٚنَس۔ اہن حظ جِناب، اَسہِ وٕچھ حظ ییٚتٮ۪تھ تُہُنٛد حظ یہِ تصویٖر اَکھ حظ۔ اَسہِ ؤنۍتو، اَمہِ ساتہٕ کَتھ حالتَس منٛز ٲسِو تُہۍ حظ؟ اَمہِ ساتہٕ اوسُس بہٕ، اَمہِ دۄہ اوسُس بہٕ بَڑٕ بہتریٖن۔ تَمہِ ساتہٕ اوسُس بہٕ خوٗبصوٗرت سٮ۪ٹھاہ۔ بہٕ اوسُس آبِ گُزرے شب اوس، بہٕ اوسُس آبِ گُزرے شبَس منٛز۔ اہن حظ۔ بہٕ اوسُس رٲتۍ رَزٕ بدل۔ اَمہِ دۄہ مےٚ اَسہِ حضوٗرِ پاک صلی اللہ علیہ وسلم دیٖدار رسول اللہ صلی اللہ علیہ وسلم سَپُد اَسہِ اَمہِ ساتہٕ۔ مےٚ ییٚلہِ اَنہِ گٔٹۍ گٔے، ٹَکر لٔگۍ، ٹَکر لٔگۍ، مےٚ سیٖز برونٛٹھٕے یِوان، برونٛٹھٕے یِوان۔ مےٚ روٗد نہٕ رفتار کینٛہہ۔ بہٕ آس یی سونٛچان سونٛچان گرٕ۔ ییٚتٮ۪ن حظ ووٚن یِمو، ییٚتٮ۪ن حظ ہمسایو، ہے، ژٕ کَتہِ اوسُکھ؟ ژےٚ چھُے نا کامہِ گوٚمُت؟ مےٚ دوٚپ، بہٕ آوُس زیارت، آز ہا گوٚو، مےٚ ہٮ۪کہٕ نہٕ گٔژھِتھ کینٛہہ۔ کیٛاہ دٔلیٖل؟ مےٚ آو، کوٚر آز دیٖدار تہِ۔ مےٚ ژوٚل نیٖرِتھ، مےٚ کوٚر دیٖدار تہِ۔ یِمو دوٚپ، ہے، کیٛاہ چھُکھ وَنان؟ وۄنۍ کَرٮ۪کھ دیٖدار، وۄنۍ کَرٮ۪کھ ہُہ۔ اَتہِ ووٚن یِمو جاہلو واریاہ، یِم چھِ یِمَے لفنٛگٕے آسان، یِم کینٛہہ بُزرگ۔ تہٕ یِمو پھیوٗر نہٕ دروٗد اَتھ پٮ۪ٹھ کِہیٖنۍ۔ مےٚ دوٚپ، وۄنۍ چھُنہ مےٚ کوٚرمُت، مےٚ تُل میٚژِر کِہیٖنۍ، مےٚ ترٛوو کَلہٕ پٮ۪ٹھ پھٮ۪رنَس دِژٕم بۄنہٕ کَلہٕ تہٕ ماز بۄن ترٛوومَکھ أتی، أڑجہِ ترٛامہٕ تھوٚوُم۔ مےٚ اوس مَس تہِ کَمرَس بۄن تَمہِ ساتہٕ۔ نہ روٗد سُہ مَس، نہ روٗد کینٛہہ۔ پَتہٕ چھُ رۄبُ العالمہٕ سُنٛد منشہٕ، بیٚیہِ ٹوٹہِ ماشوٗم سُنٛد، مےٚ آیہِ زُلُف تہِ برابر، ریش تہِ برابر۔ نَرٮ۪ن درٛاو ماز برابر، وۄنۍ چھُ ژَمٕے یوتُن، یہِ چھِ نٔو ژَم آمٕژ۔ یہِ چھِ نٔو ژَم آمٕژ، یہِ چھَنہٕ پرٛٲنۍ ژَم کینٛہہ۔ زنٛگَن تہِ یِتھَے کٔنۍ حالتہ۔ سبحان اللہ۔ یہِ آو مےٚ نوٚو ماز پَتہٕ۔ یہِ چھُ مےٚ نوٚو ماز آمُت۔ اہن حظ، اَمہِ ساتُک مُقام اوسوٕ تۄہہِ حظ یِہوٚے حظ، مطلب اَمہِ ساتہٕ اوس مےٚ دیٖدار بَنیومُت۔ دیٖدار، تُہۍ ٲسِو وۄنۍ جلٲلی منٛز گٔمٕتۍ۔ جلٲلی منٛز اوسُس بہٕ، مےٚ یِمو پوٚر نہٕ نعتِ، نہ دروٗد پوٚر نہٕ، نانہِ پاک ہیوٚتُکھ ییٚتہِ، دروٗد پوٚر نہٕ یِمو کِہیٖنۍ، مےٚ کوٚر نہٕ یہِ برداشت کینٛہہ، یِمو کیٛازِ پوٚر نہٕ دروٗد؟ یہِ کوٚر مےٚ اَمہِ ساتہٕ واقعہٕ۔ تَمہِ ساتہٕ گوٚوٕ تۄہہِ دیٖدار حظ پَنُن۔ آ۔ مےٚ دوٚپ، یِمو کیٛازِ پوٚر نہٕ دروٗد؟ بس۔ اچھا۔ دروٗد خانَس بایہِ یِمَن سورُے پانَس تام۔ پانَس تام۔ اگر کانٛہہ دروٗد آسہِ، دروٗد اوس کُنہِ کانٛہہ دروٗد، مےٚ چھُ أکِس جایہِ ووٚنمُت دروٗد خانَس ہر ساتہٕ مدتَس۔ تِکیٛازِ دروٗد چھُ اہم، یۄس تہِ کٲم کَرِ، یُس تہِ کانٛہہ فقیٖر، یوٗت کال نہٕ دروٗد پَرِ، تیوٗت کال چھُنہٕ سُہ پانٛژھ چیٖز۔ تہٕ وۄنۍ چھُ اِنسانَس وٕنکیٚنَس وقتَس سۭتۍ پٮ۪وان پَکُن، مگر بہٕ چھُس پَکان نہٕ وقتَس سۭتۍ۔ أسۍ پَکان پنٛنِس مُقامَس سۭتۍ۔ اَسہِ چھُنہٕ کانٛہہ لَگان تہٕ کۄلہِ ووٚٹھ، اَسہِ کیٛاہ تَتھ سۭتۍ؟ اَتھ کانٛہہ لَگان تہٕ دٔریاوَس سۭتۍ۔ تُہۍ تہِ وٲتۍ، آز چھُو دوٚیِم ٹٔرٕن تُہۍ یور یُن۔ تُہۍ وٕچھِو میٛٲنِس گَرَس منٛز کانٛہہ لٔڑکی آ یِوان، کانٛہہ زَنان آ یِوان، کانٛہہ لوٚنٛڈ، اَسہِ نِش کیٛاہ کٲم یِمَن نِش؟ بہٕ چھُس ژھانٛڈان سُہ اِنسان اَکھ گوٚژھ یُس مےٚ وَتھ ہایہِ یا یُس وَتھ لَبہِ ہے۔ اَسہِ ؤنۍتو، یُس یہِ حال بَنان چھُنہٕ حظ، یُس یہِ مطلب حال چھُ تۄہہِ نِش تہِ، اَسہِ وٕچھ پنٛنیو چشمو کہِ تۄہہِ تہِ چھُو حال بَنیومُت حظ۔ وٕنکیٚس چھُو تُہۍ ماشاء اللہ، اللہ پنٛنِس فقیٖر سٕنٛدِ مدتہٕ سۭتۍ بیٚیہِ تہِ کھڑا، مگر ییٚتہِ نِش حالت چھو تۄہہِ واریاہ حظ کہِ اَتٮ۪تھ چھُ دوٚدمُت حظ پان، مطلب اَمہِ دیٖدار سۭتۍ کیٛاہ اوسوٕ تۄہہِ مُقام اَمہِ ساتہٕ۔ یِم چیٖز چھا ہر کٲنٛسہِ فقیٖرَس گژھان کہِ یِمَن مُقامَن منٛز چھا یِمَن نیرُن تہٕ اَدٕ ہٮ۪کَن یِم فقیٖر بٔنِتھ؟ نہ حظ، نہ حظ، بہٕ وَنے کٕمَن مُقام، گۄڈٕ گوٚو مُقام، فقیٖرَس چھُ گۄڈٕنیتھ گژھان عیال پھیٖرِتھ۔ یُس فقیٖر آسہِ۔ اہن حظ۔ پیٖرَس گژھِ نہٕ عیال پھیٖرِتھ کینٛہہ۔ مولوِیَس کیٛاہ، تِکیٛازِ أمِس چھَنہٕ مولوِیَس تَران فِکرِ کِہیٖنۍ۔ أمۍ یہِ ڈٲلۍ أنۍ، کۄکَر پوٗت اوٚنُن، کَٹہٕ بَرٕ اوٚنُن، تَمہِ دۄہ ژور ترٛکھ، أمۍ ما کوٚر ظُلُم کٲنٛسہِ؟ أمۍ اوٚن یہِ ژوٗرِ ہُنٛد، یہِ ما گوٚو مجبوٗر، مےٚ گژھِ پیٖر خۄش اَمہِ سۭتۍ۔ مےٚ چھُ قسم کوٚرمُت، یُس ڈٲلۍ ہٮ۪تھ یورٕ یی، خٲلی نیرِ۔ مےٚ چھُ وعدٕ کوٚرمُت، مےٚ چھُ بٲتَن منٛز کَتھ آمٕژ، پَنٕنۍ مُرشِدَن تہِ ووٚنمُت بٲتَس منٛز، یُس کایناتَس مُرشِد چھُ۔ دوٚپُن، اگر کٲنٛسہِ ڈٲلۍ رَٹَکھ تہٕ خٲلی روزَکھ، اگر کانٛہہ خٲلی یی، ڈٲلۍ ہٮ۪تھ سوزِہَن۔